پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ 25 نومبرُک أزیُک دۄہ چھُ خواتینن پٮ۪ٹھ سپدن والہِ تشدد کہِ خٲتمہٕ حوالہٕ عالمی دۄہ رٔنٛگۍ مناونہٕ یِوان۔ یہِ دۄہ عالمی سطحس پٮ۪ٹھ مناونُک مُدعا تہٕ مقصد ییٚتہِ تشدد چہِ شکار خواتینن سۭتۍ اظہار یکجہتی کرُن آسان چھُ، تتہِ چھِ عالمی تہٕ علاقٲیی سطحس پٮ۪ٹھ مؤثر قانون سٲزی کٔرِتھ تشدد چہِ شکار خواتینن بھرپوٗر تحفظ فراہم کرنٕکۍ اقدامات تہِ کرٕنۍ آسان۔ مگر مقبوضہ جوٚم تہٕ کٔشیٖر چھِ دُنیاہُک وٲحد متنازعہ علاقہٕ، ییٚتہِ خواتین از تہِ حکوٗمتٕچہِ سرپرستی منٛز اکہِ جنگی حربہٕ رٔنٛگۍ ظُلم و زیادتی تہٕ قتل و غارت گری ہٕنٛز نشانہٕ بناونہٕ یِوان چھِ۔ کٲشِرِ خواتین چھِ بحیثیتِ موج، بحیثیتِ خاندارِنۍ، بحیثیتِ بیٚنہِ تہٕ بحیثیتِ کوٗر ژورو رِشتو کِنۍ بھارتٕچہِ ریاستی دہشت گردی سببہٕ مُتٲثر سپدان۔ بھارتی قٲبض فوج چھِ گھر گھر تلٲشی تہٕ چھاپہٕ کاروٲیی دوران نہ صرف لوٗٹھ مار کران، بلکہِ کٲشِرِ خواتین چھِ انتقٲمی کاروٲیی رٔنٛگۍ جنسی تشدد چہِ نشانہٕ تہِ بناونہٕ یِوان۔ کُنن پوشہٕ پوٗر، شُپین، جگرپوٗر، نوتنُس، ٹوڈا کشتواڑ تہٕ مقبوضہ جوٚم تہٕ کٔشیٖرِ ہٕنٛدٮ۪ن مابقی علاقن منٛز کٲشِرٮ۪ن خواتینن سۭتۍ بھارتی فوج کہِ دٔسۍ دست درٲزی تہٕ اجتمٲعی زیادتین ہٕنٛدۍ انسٲنیت سوز واقعات ہرگاہ زبانہِ زد عام چھِ۔ مگر بھارتی فوجچہِ کٲشِرِ خواتینن سۭتۍ درندگی ہٕنٛدۍ بے شمار واقعات چھِ، یِم نہٕ میڈیاہس منٛز رپورٹ تہِ سپدِتھ ہیٚکہِ۔ 1989 پٮ۪ٹھ أزیُک تامتھ آیہِ 2300 کٲشِرِ خواتین بھارتی فوج کہِ دٔسۍ مُختٔلِف وٲرۍداتن دوران شہید کرنہٕ، ییٚلہِ زن 11256 کٲشِرٮ۪ن خواتینن ہٕنٛدِس عزتس تہٕ عفتس پٮ۪ٹھ بھارتی فوجی اہلکارن ہٕنٛدۍ دٔسۍ حملہٕ کرنٕکۍ واقعات تہِ باضٲبطہٕ درج کرنہٕ آیہِ۔ مقبوضہ جوٚم تہٕ کٔشیٖرِ منٛز چھِ الہٕ پلہٕ 22951 کٲشِرِ مۄنٛڈٕ خواتین، یِہنٛدۍ خاندار بھارتی قٲبض فوجن مُجٲہِد یا مُجٲہِدن ہٕنٛدۍ حمایتی آسنہٕ کہِ حاژِ شہید کٔرۍ، ییٚلہِ زن ہتہٕ بزٕ تِم اَڑٕ مۄنٛڈٕ کٲشِرِ خواتین تہِ چھِ، یِہنٛدۍ خاندار بھارتی قٲبض فوجن تِہنٛزن أچھن درٛٮ۪ٹھ مان گرفتار کٔرِتھ مُلشدٕے لاپتہ کٔرۍ۔ خواتینن پٮ۪ٹھ تشدد کہِ خٲتمہٕ حوالہٕ عالمی دۄہس پٮ۪ٹھ پزِ اقوام متحدس تہٕ انسٲنی حقوٗقن ہٕنٛزن عالمی تنظیٖمن مقبوضہ جوٚم تہٕ کٔشیٖرِ منٛز کٲشِرِ خواتین بھارتی فوج کہِ دٔسۍ اکہِ جنگی حربہٕ رٔنٛگۍ ذہنی، جسمانی تہٕ جنسی تشدد چہِ نشانہٕ بناونہٕ چٮ۪ن انسٲنیت سوز کاروٲیین روٚٹ کرنہٕ حوالہٕ پنُن مؤثر تہٕ عملی کردار ادا کرُن۔